السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، آج پھر سے ایک بندے نے سوسائیڈ کیا ہے۔ گھر والوں کا یہ کہنا ہے کہ یہ 7 دنوں سے مسنگ ہے۔ اب شک کی بنیاد پہ یہ لوگ کہتے ہیں کہ مجھے لگتا ہے کہ اس نے سوسائیڈ ہی کیا ہے۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو کہ آخر اصلی سچ کیا ہے۔ بٹ آگے بڑھنے سے پہلے اپنے بھائی کا نام بھی جان لیجیے۔ میرا نام ہے عرفان اور آپ دیکھ رہے ہیں انٹرسٹنگ چینل عرفان اوپیڈیا۔ چینل پہ نئے ہو تو بھائی چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ تُہۍ ؤنۍ تو مےٚ حظ، تۄہہِ کیٛاہ چھُ باسان؟ تۄہہِ چھا باسان ییٚتی چھُ اَسہِ چھُ باسان کہِ اَتیُتھ تام چھُ یہِ پَکان، یَتھ نٮ۪صٕف کٔدلَس تام چھُ یہِ پَکان۔ اَمہِ اور چھُنہٕ مےٚ ہاوان کٕہٕنۍ CCTV، یَپٲرۍ یِم دٔچھِنۍ کھووٕرۍ CCTV لٔگِتھ چھِ، یِم چھِنہٕ کٕہٕنۍ ہاوان یہِ کوٚت گوٚو اَمہِ پَتہٕ۔ اَسہِ چھُ وۄنۍ شک گژھان، یِم CCTV چھِ سٲری خراب۔ CCTV چھا؟ اَتہِ چھِ خراب آسان، أڑی چھِ چلان، أڑۍ چھِنہٕ چلٲنی۔ ییٚلہِ نٮ۪صفَس تام أکۍ CCTVیَن ہوو ہورٕکۍ، باقٕے CCTV چھِنہ یَتھ ہَتہٕ ؤدی چھِ لٲگِتھ۔ بِلکُل۔ مگر اَکھ CCTV تہِ چھُنہٕ ہاوان صحیح پوزیشن۔ أسۍ چھِ وۄنۍ شکس پٮ۪ٹھ یہِ وٕچھان، خبر یہِ شک کے بنیاد پر ہم دیکھتے ہیں کہ خبر پتہ چھا کیٛاہ دٔریاوسٕے منٛز ما لگٲوٕن وۄٹھ۔ باقٕے چھُنہٕ وٕنہِ اَسہِ یہِ پوٗرٕ پروٗف کِہیٖنۍ۔ یہِ کُس دٔریاو چھُ یَپٲرۍ پَکان؟ یہِ حظ چھُ دٔریاے جہلِم۔ یہِ چھا جہلِم؟ سر، میں SDRF rescue incharge ASI Abdul Rashid Dar, first battalion Srinagar. جی۔ ہمیں آج 2 بجے کی میسج آئی ہے ہیڈ کوارٹر کو، اس طرح اس طرح مسئلہ ہے کہ ایک بزرگ نے چھلانگ ماری ہے، لیکن چھلانگ اس نے ماری ہے آج سے پہلے، ایک پہلے اتوار کو، آج 8 دن ہو گئے۔ جی۔ ہمارے افسران صاحبان نے ہمیں فون کیا، بھیا اس طرح مسئلہ ہے کہ آپ چلے جاؤ۔ جوں ہی ان کا فون آیا، ہم چلے ہیں ریسکیو کرنے کے لیے، کیونکہ وہ افسران ہمارے جو ہے، ہمارے SSP صاحب، ہمارے DSP صاحب، وہ اس کے لیے بڑے سٹرکٹ ہوتے ہیں۔ وہ ہمیں کام پر ترنت نکلنے کے لیے آدیش دیتے ہیں۔ جوں ہی ان کا آدیش تھا تو ہم ادھر نکلے ہیں، ہم ادھر پہنچے ہیں، ہم نے سروس شروع کی ہے۔ البتہ یہ 8 دن کا مسئلہ ہے، ہم دیکھیں گے کہاں سے کہاں تک، ہم پوری کوشش کریں گے نکالنے کی، لیکن پانی بڑا فریز ہے، پانی بڑا ٹھنڈا ہے، تو اس میں ممکن بھی ہے، ناممکن بھی ہے۔ تو باقی والسلام۔ مجھے بتائیے، آج جو سردیاں چل رہی ہے، اگر آج کوئی پانی میں چلا جاتا ہے تو وہ کتنے دن کے بعد اوپر اٹھتا ہے؟ اس میں کوئی بھروسہ نہیں ہے۔ اگر پانی گرم ہوتا ہے تو وہ تو میں 4 دن اور 3 دن، میں 3 دن کے بعد میں بول سکتا ہوں، لیکن یہ جو پانی فریز ہے، اس میں تقریباً مہینہ بھی لگ سکتا ہے، 1.5 مہینہ بھی آ بھی سکتا ہے، نہیں بھی آ سکتا ہے۔ تو سردیوں میں آپ بول رہے ہیں کہ سردیوں میں فریز ہوتا ہے، پانی فریز ہوتا ہے۔ یہ آج کل دیکھو، آج چلے کلان نا، آپ پانی میں ہاتھ ڈالو، آپ دیکھو کیسا مسئلہ ہے۔ بالکل۔ تو اگر ہو سکے تو ہم تو کل دن بھی دیں گے، پرسوں اگر دن ہو تو پرسوں کا بھی دن دیں گے، انشاءاللہ ہم کوشش کریں گے۔ اور انہوں نے خود بھی دیکھا، ہم کوشش کر رہے بھی ہیں۔ بالکل۔ دیکھیں گے کل ہوتا کیا ہو، ہم کریں گے۔ فی الحال آج سے آپ 3 دنوں کے لیے آپریشن چلا رہے ہیں؟ آج سے ہم 3 دن کے لیے آپریشن چلائیں گے۔ یہِ حظ چھُ پٔتمہِ آتھوارِ درٛامُت۔ ٹھیٖک۔ صُبحٕچہِ 2:30 بجہِ گرِ۔ تٔمۍ چھُنہٕ دروازس ٹھُک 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 کوٚرمُت کِہیٖنۍ۔ ٹھیٖک۔ ہُم چھِ باقٕے بٲژ ٲسمٕتۍ شۄنٛگِتھ۔ یہِ چھُ درٛامُت، یہِ چھُ کھوٚتمُت بنٛڈس تہٕ ووتمُت چھُ کٔدلس نِش، رامباغ کٔدلس نِش۔ اَتہِ نَس چھُ یہِ دٔچھِنۍ درٛامُت تہٕ اَمہِ پَتہٕ چھُنہٕ اَسہِ ہاوان کینٛہہ۔ أسۍ چھِ CC camera وغیرہ وٕچھان وَتہِ وَتہِ، وَتہِ وَتہِ۔ ٲخٕر کار آو أمۍ سُنٛد تصویٖر۔ یہِ حظ چھُ یَتھ اَمرا کٔدلَس پٮ۪ٹھ، گاڈٕ واجنہِ، ییٚتَس گاڈٕ کٕنان چھِ۔ اچھا۔ تہٕ اَتہِ نَس چھُ یہِ کھسان اَتھ کٔدلَس، سٮ۪نٹرَس چھُ واتان، سٮ۪نٹر پٮ۪ٹھ چھُنہٕ ہاوان CC camera یا کانٛہہ کیمرا کِہیٖنۍ۔ یہِ کوٚت گوٚو، أمۍ دٔریاوَس ووٹ دِژا، کیٛاہ کوٚرنا، کوٚت گوٚو، اَمہِ پَتہٕ چھَنہٕ پَے لَگان کِہیٖنۍ۔ وۄنۍ چھُ اَسہِ شک باسان کہِ شاید چھِ أمۍ دٔریاوسٕے ووٹ دِژمٕژ، کیٛازِ یِم CRP وٲلۍ اَپارِ روزان چھِ بنٛدرَس نِش، تِمو چھُ بوٗزمُت تَمہِ ساتہٕ ٹاس، آبُک ٹاس۔ اچھا۔ آبَس ہسا گوٚو ٹاس تَمہِ ساتہٕ۔ مگر یہِ چھُنہٕ تِمو وٕچھمُت، یہِ چھا اِنسان کِنہٕ یہِ چھُ کٔنۍ، یہِ کیٛاہ بَلاے ٲس، یہِ کٔمۍ چھُ ووٹ دِژمٕژ اَتٮ۪ن۔ تُہۍ کیٛاہ وٲتِو یِمَن حظ؟ بہٕ چھُس سَمبٔنٛدی أمِس۔ اچھا، سَمبٔنٛدی۔ دٔلیٖل کیٛاہ، وجوٗہات کیٛاہ گٔے، مطلب؟ نہ، وجوٗہات پجوٗہات چھِنہٕ کِہیٖنۍ۔ أمِس چھُ تھوڑا دٮ۪ماغَس تکلیٖف، یہِ چھُ تھوڑا دٮ۪ماغُک دوا تہِ کھٮ۪وان۔ ٹھیٖک۔ تہٕ باقٕے چھَنہٕ پَتہ وجہ کیٛاہ چھُ۔ یہِ چھُ پنٛنِس نیٚچوِس سۭتۍ، پنٛنہِ نۄشہِ سۭتۍ اوس یہِ بِلکُل ٹھیٖک۔ یہِ چھُ أمِس پرٛون فوٹو، یہِ چھُنہٕ یِمَن پَلوَن منٛز چھُنہٕ یہِ کینٛہہ۔ مگر شکل چھِ یِہوٚے، لوٗر چھَس اَتھَس کٮ۪تھ۔ لوٗر چھَس اَتھَس کٮ۪تھ۔ آ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔